بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہم صل علی محمد وآل محمد۔ السلام علی الحسین وعلی علی ابن الحسین وعلی اولاد الحسین وعلی اصحاب الحسین۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برٛونٛہہ پکناوان چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر سید عابد حسین گوہر۔ پٔتمِس ویڈیوس منٛز کوٚر اَسہِ مضموٗنِ خاموشی ہٕنٛز اکھ دردِ چھیٖر پیش۔ از کرو اَمے مضموٗنٕچ بیٛاکھ دردِ چھیٖر پیش تسلسلس منٛز، تہٕ تۄہہِ چھم گُزٲرِش زِ تُہۍ روٗزِو چینل لایک کران تہٕ سبسکرائب کران۔ ؤلِو، بیٚیہِ کُنہِ تمہیٖد ورٲے کرو از پیش مضموٗنِ خاموشی ہٕنٛز یہِ بیٛاکھ دردِ چھیٖر۔ یہِ چھُ مضموٗنِ خاموشی ہُنٛد دوٚیِم قسط، ییٚمِکۍ مصنف حکیٖم عبداللہ چھِ۔ ادٕ ژھایہِ ژھایہِ ژایہِ بندن منٛز، جایہِ ہنا وُچھن خلقو سِوٲے۔ ٲس سُہ ناچار شرمدار بُتھِ رٔٹِتھ دیوار۔ پیٚیہِ ؤسِتھ پتھر ضعف ظٲلمن ادٕ بانٛدن کُن کٔر پھِرُن، کٔرٕن نظر تور کُن نابینٲیی۔ دوٚپُن، یہِ بی واتہِ کیٛاہ فاطمہ زہراس، چھُ یَس ژھیوٚن مُطلِبس، چھُس تِہُنٛدُے ہیوٗ غٲرت، چھےٚ بُتھِ لٔدِتھ سا۔ ظٲلمن دوٚپنکھ، یہِ بیٖب کیٛاہ واتہِ امام حسینس، چھَس کیٛازِ توٗرۍ کُن نظر۔ ینہٕ سران یہِ ڈیٖٹھ بُرقہٕ رٲژ انہِ مٕژ، تنہٕ بوٗڑ عرقس اندر۔ مےٚ ؤنۍتو، چھُس ناو کیٛاہ، یہِ واتٮ۪س کیٛاہ، یِہوے گیا نوٗرِ اظہر۔ کیٛاہ یِہوے بیٖب زینب گیا، اسُندُے حیا آفتاب تہِ کٔرۍ زیاکھ سا۔ ادٕ دِیہِ صدا سُہ ناخۄدا، یا زینبا کتھ مےٚ سۭتۍ ژٕ کر۔ دپٮ۪س نہٕ جواب شاہ سٕنٛز جگر پارو۔ تور ظٲلِم بے حیا کرِ تکرارو۔ ییٚلہِ نہٕ دۄن سوالن جواب دوٚپ سُہ بیٖب زینبن، ادٕ جد سُنٛد قسم دیُت سُہ تٔمۍ مرتدنو۔ ادٕ ودان ودان دوٚپ سُہ نوٗرِ اظہرن، چھُکھ کیازِ تانہٕ دِوان اسہِ دۄکھٕ لدنو؟ ظالمو مےٚ ہوو سوٗر کوٚرمُت چھُ مہرگن، تھر پھُٹرمٕژ بہے دۄکھن وۄنۍ زانٛہہ سیٚدنو۔ ظٲلمو مےٚ کتھ مٔشراوِ کتھٕ کُلۍ اصغرن، دۄدرووُم جگر تُہنٛدِ دۄدٕ دۄدنو۔ مےٚ گاش ٹھُکروومُت چھُ اکبرن، یُس اوسُم جانہِ جگر بٲے سُنٛد آدنو۔ ہاے ہاے مرگ شاہ حسیننہِ پیشام کیٛاہ کیٛاہ۔ مرنَے خبر چھا وۄنۍ ڈیش کیٛاہ کیٛاہ۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا.